كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. قال النبي صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده، أو كما قال عليه الصلاة والسلام. صدق الله مولانا العلي العظيم وصدق رسوله النبي الكريم، ونحن على ما قال الله وقال رسوله لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. معزز حضرات، برادران کرام، عزیز بھائیو، بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر، ییٚمۍ پروردگارن اسہِ بیٚیہِ اکہِ پھِرِ یتھ معزز تہٕ بابرکت جگہس پٮ۪ٹھ معزز تہٕ بابرکت مقصد خٲطرٕ جمع کٔرۍ۔ اللہ تبارک و تعالیٰ ہن بنٲے أسۍ امت وسط، درمیٲنی امت، سۄ امت یتھ منٛز اعتدال چھُ، سۄ امت ییٚمِچ تعریف اللہ تبارک و تعالیٰ ہن انبیاء کرامن برونٛہہ کنہِ کٔر۔ اللہ تبارک و تعالیٰ ہن نوٲزۍ أسۍ تِتھِس نبی سٕنٛدِ ذٔریعہٕ، تِتھِس نبیَس سۭتۍ، یِمن ناوٕے چھُ سید المرسلین، یِم خاتم النبیین تہِ چھِ، سید المرسلین تہِ چھِ۔ بہرحال، حضرت رسول عربی صلی اللہ علیہ وسلمن ہُنٛد ناو دِتھ فرموو اللہ تعالیٰ ہن، یُس مےٚ رسول تۄہہِ دیُتوٕ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ، زِ تُہنٛدِ خٲطرٕ ہسا چھُ أمِس رسول، یعنی حضرت محمد صلی اللہ علیہ وسلمن ہٕنٛدِس طرزِ عملس منٛز، تِہنٛدِس طریٖقس منٛز بہتریٖن طریٖقہٕ یِہُنٛد یُس انسان اپنایہِ، یُس اتھ پٮ۪ٹھ عمل کرِ، سُے چھُ کامیاب تہٕ سُے چھُ کامران۔ اللہ تبارک و تعالیٰ ہن فرموو تِمن لُکن یِمو یہِ کوٚر دعویٰ زِ أسۍ ہسا چھِ اللہ تبارک و تعالیٰ سۭتۍ محبت تھاوان۔ فرمووُکھ، "قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ۔" یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو یِمن زِ اگر تُہۍ دعویٰ چھِو کران زِ أسۍ ہسا چھِ اللہ تبارک و تعالیٰ سۭتۍ محبت تھاوان، فاتبعونی، تیٚلہِ چھُ تۄہہِ میٲنۍ اتباع کرٕنۍ ضروٗری۔ تو اللہ تعالیٰ سٕنٛز محبت چھِ تیٚلہِ قابل قبول ییٚلہِ حضرت رسول عربی صلی اللہ علیہ وسلمن ہُنٛد اتباع آسہِ۔ نبی کریم صلی اللہ علیہ وسلمو دیُت اَسہِ اکھ اکھ طریٖقہٕ، کِتھ کٔنۍ مناوو خوشی، کِتھ کٔنۍ مناوو غم۔ اکھ مومن چھُ کامیاب، ایمان وول چھُ کامیاب۔ کامیٲبی تہٕ کامرٲنی چھِنہٕ دولت سۭتۍ کینٛہہ۔ اگر کامیٲبی تہٕ کامرٲنی دولت سۭتۍ آسہِ ہا، فرعون اوس تیٚلہِ ساروی کھۄتہٕ بوٚڑ کامیاب، نمروٗد اوس تیٚلہِ ساروی کھۄتہٕ بوٚڑ کامیاب، قارون اوس ساروی کھۄتہٕ بوٚڑ کامیاب۔ وٕنکیٚسٕکۍ بیوروکریٹ تہٕ یِم باقٕے، یِم تہِ حکوٗمتس پٮ۪ٹھ یا یِم تہِ دولتس پٮ۪ٹھ قبضہٕ کٔرِتھ چھِ، تِم ٲسۍ تن کامیاب۔ مگر کامیٲبی چھنہٕ اللہ تبارک و تعالیٰ ہس برونٛہہ کنہِ مال و زرٕ سۭتۍ کینٛہہ، کامیٲبی چھِ ایمانس منٛز۔ حضرت رسول عربی صلی اللہ علیہ وسلم فرمو حضرت عبداللہ بن عمر رضی اللہ عنہ، فرمٲیس، عمر، عبداللہ، اگر ژےٚ منٛز ژور اوصاف آسن، ژےٚ چھی نہٕ کٕہٕنۍ تہِ پرواے۔ ییٚلہِ تِم ژور اوصاف ژےٚ اندر آسن، ژےٚ اگر نہٕ یِمو ورٲے دُنیاہُک کٕہٕنۍ تہِ چیٖز میلہِ، ژےٚ چھی نہٕ کٕہٕنۍ تہِ پرواے۔ یعنی اگر یِم ژور اوصاف ٲسۍ ژےٚ اندر، تو ژٕ چھُکھ کامیاب تہٕ کامران۔ اگر یِم ژور اوصاف ٲسۍ نہٕ کینٛہہ، دُنیا چھُ، مال دولت چھِ، دُنیہٕچ ریل پیل چھِ، مگر یِمو ژورو اوصاف چھِنہٕ ژےٚ اندر کِہیٖنۍ تہِ، ژےٚ کامیٲبی چھَنہٕ تیٚلہِ کِہیٖنۍ تہِ۔ گۄڈٕنیُک فرمووُکھ، صدق مقالة، صدق مقالة۔ یا دوٚیِم چیٖز فرمووُکھ، حفظ أمانة۔ أکِس حدیثس منٛز فرمووُکھ، امیُک ڈِفرنٹ الفاظ، حفظ أمانة، صدق حديث۔ نمبر 1 فرمووُکھ، ژےٚ اندر امانتٕچ امانت دٲری، حفظ أمانة، امانتٕچ حفاظت، وصدق حديث، بیٚیہِ چھِ چانہِ کتھِ اندر، قولس اندر گوٚژھ ژےٚ پزر آسُن۔ نمبر 2، نمبر 1، حفظ أمانة، نمبر 2، صدق حديث۔ یِم زٕ صفت کٔرِکھ بیان، یعنی کامیٲبی تہٕ ژےٚ انعاماتن ہٕنٛز بٲرِش چھِ تیٚلہِ، ییٚلہِ ژےٚ اندر گۄڈٕنِچ صفت آسہِ حفظ أمانة، نمبر 2 صفت آسہِ صدق حديث، یعنی ژےٚ اندر آسہِ قولٕچ کیٛاہ؟ پزر آسہِ۔ حضرت رسول عربی صلی اللہ علیہ وسلم ہٕنٛز جوٲنی اندر، وُنہِ اوس نبوتُک اعلان کرنَے۔ رسول کریم صلی اللہ علیہ وسلمن ٲسۍ مکٕکۍ لُکھ تہِ امین تہٕ صادق، امین تہٕ صادق کہِ لفظہٕ سۭتۍ پُکاران۔ امین گوٚو امانت دار، صادق گوٚو پٔزیور۔ یہاں تک کہ امانت دار ٲسۍ یوٗتاہ مانان، تِمن اوس نہٕ پننٮ۪ن بٲژن پٮ۪ٹھ تیوٗتاہ بھروسہٕ کِہیٖنۍ، یوٗتاہ حضرت رسول عربی صلی اللہ علیہ وسلم ذاتِ مبارکس پٮ۪ٹھ بھروسہٕ اوس۔ یہِ چھُنہٕ کرُکھ معاملہٕ۔ نبوت میلنہٕ پتہٕ 60 وُہٕرۍ، 50 وُہٕرۍ، 55 وُہٕرۍ، یہِ کیٛاہ معاملہٕ کینٛہہ، بلکہِ یہِ چھُ جوٲنی ہُنٛد معاملہٕ۔ جوٲنی منٛزٕے یِژھ گرِ نبی کریم صلی اللہ علیہ وسلمو نبوتُک اعلان فرمو، تمہِ ساتہٕ تہِ چھِ فرماوان، تۄہہِ کیُتھ لوٚبوس بہٕ؟ تِمو دوٚپ، أسۍ ہسا چھِ امانت دار، پٔزیور، ژےٚ چھُتھ نہٕ زانٛہہ اَپزُے ووٚنمُت۔ کِتھ کٔنۍ وَنن اَپُز؟ سُہ نبی، یُس نبی دُنیاہَس منٛز لُکن پزر ہیٚچھناونہٕ خٲطرٕ آیہِ، وہ کیسے جھوٹ بول سکتے ہیں؟ تہٕ گۄڈٕنیُک فرمووُکھ حفظ أمانة، امانتس کیٛاہ کرٕنۍ؟ حفاظت۔ اَسہِ چھُ عموٗماً سمجھمُت یہِ امانت گوٚو یہِ زِ امانتُک مفہوٗم۔ سُہ گوٚو یہِ زِ مےٚ اگر کٲنٛسہِ مال دولت کانٛہہ چیٖز دیُتُن، زر زٔمیٖن کینٛژھا چیٖز تھوٚوُن مےٚ اَتھِ، مےٚ کٔر تتھ حفاظت، سُہ تھوٚو مےٚ کُنہِ صندوٗقس منٛز یا کُنہِ جایہِ تھوٚو مےٚ کھٔٹِتھ مٔٹِتھ، تہٕ یِہوٚے گوٚو امانت۔ نہ، امانتس چھُ سٮ۪ٹھاہ وسیع مفہوٗم۔ رسول کریم صلی اللہ علیہ وسلم فرمو، المجالس بالأمانة۔ مجالس کیٛاہ چھِ؟ امانت۔ اگر تۄہہِ کُنہِ جایہِ کانٛہہ کتھ کٔروٕ، لُکن نِش الگ روٗزِتھ مجلس گرمووٕ، تتھ منٛز گٔے کانٛہہ چیٖز ڈسکس، اجازتہٕ ورٲے چھنہٕ یہِ کتھ کٲنٛسہِ ونٕنۍ کِہیٖنۍ تہِ۔ حضرت رسول عربی صلی اللہ علیہ وسلم فرمووُکھ، یہِ مجلس چھِ امانت، یہِ تہِ چھِ امانت۔ اور اتھ منٛز یۄس کتھ ژٕ تُلکھ تہٕ بیٚیِس ونکھ، أمِس صاحبہٕ سٕنٛدِ اجازتہٕ ورٲے، اجازتہٕ ورٲے، یہ امانت میں خیانت ہے۔ أکِس حدیثس منٛز فرمو رسول کریم صلی اللہ علیہ وسلم، المستشار مؤتمن، ییٚمِس انسانس مشور آیہِ پرٛژھنہٕ، مےٚ وَن ژٕ آز یتھ کیٛاہ کر؟ ژےٚ ووٚنُے پنٕنۍ کٲنٛسہِ صاحبن، ژےٚ ووٚنُے کٲنٛسہِ پنٕنۍ ساتھین، مےٚ حظ چھُس یتھ معاملس منٛز اڑکِتھ، اٹکِتھ چھُس بہٕ یتھ معاملس منٛز، مےٚ نہ حظ چھُنہٕ یہِ مسلہٕ حل گژھان کِہیٖنۍ۔ تۄہہِ حظ چھُ تجرُبہٕ، مےٚ ؤنۍ تو اتھ کیٛاہ کرو؟ تۄہہِ ووٚنوٕ أمِس مشور۔ پتہٕ یہِ کتھ یُس أمۍ مشور پرٛژھ، اگر أمِس اتھ کانٛہہ راز اوس، تیٚلی آو یہِ تۄہہِ نِش مشور پرٛژھنہِ۔ مےٚ ؤنۍ تو بہٕ کیٛاہ کرٕ اتھ معاملس؟ اب آپ کے لیے اجازت نہیں ہے، یہ حدیث ہے، آپ کے لیے اجازت نہیں ہے کہ آپ وہی بات کسی اور کے سامنے دہرائیں۔ مےٚ حظ اوس فلٲنۍ صٲب یہِ ونان، پتہٕ حظ ووٚنُس مےٚ یِتھ کٲٹھۍ۔ یہ امانت ہے آپ کے پاس۔ ہاں، اگر ژےٚ کٲنٛسہِ نصیحت چھِ کرٕنۍ، ژٕ ونکھ تٔمِس سمجھاونہٕ خٲطرٕ بلا کٲنٛسہِ ہُنٛد ناو دِیے، یعنی ناو دِکھ نہٕ ژٕ کٲنٛسہِ ہُنٛد کینٛہہ، اکھ خصوٗصی اکھ فرد کرِہن ژٕ مخصوٗص زِ فلٲنۍ نفرن ؤنۍ مےٚ یہِ کتھ تہٕ وۄنۍ چھسے بہٕ ژےٚ یِتھ کٔنۍ ونان، پتہٕ میلیو ژےٚ یہِ سبق۔ نہ، بس وۄنۍ جنرل طریقے سے کہے کہ ایسا کبھی ہوا ہے کسی کے بارے میں تو پھر یہ معاملہ طے ہوا تھا۔ تو یِم چیٖز چھِ امانت، یِم نہٕ أسۍ امانت چھِنہٕ سمجھان کِہیٖنۍ تہِ۔ شیخ سعدی رحمۃ اللہ فرماوان گُلستانس منٛز، فرماوان، چون خاموش روزُن چھُ بہتر۔ کیٛاہ؟ چون خاموش روزُن چھُ بہتر ییٚمہِ کتھِ نِش زِ ژٕ ونکھ پنٕنۍ کانٛہہ کتھ بیٚیِس نفرس، پتہٕ دپٮ۪س، یہِ نہٕ کٲنٛسہِ ونکھ۔ ژےٚ ووٚنُتھ پنُن راز بدل بیٚیِس نفرس، پتہٕ ووٚنُتھ لاسٹس ووٚنتھس، یہِ نہٕ وۄنۍ کٲنٛسہِ ونکھ۔ فرموس، امہِ نِش بہتر اوسُے ژےٚ نہ وننُے أمِس۔ کیازِ؟ ییٚلہِ نہٕ ژےٚ پننہِ پانہٕ، پننہِ ذاتہٕ سۭتۍ اتھ رازس حفاظت کٔرٕتھ نہٕ کِہیٖنۍ، ییٚمِس ژےٚ یہِ راز ووٚنُتھ، وہ تو اس کا پرسنل راز نہیں ہے، سُہ چھُنہٕ تٔمِس پنُن راز کینٛہہ۔ ییٚلہِ نہٕ ژےٚ کٔرٕتھ پننِس رازس حفاظت، وہ کیسے آپ کے راز کی حفاظت کرے گا؟ تو لہذا یِم چیٖز چھِ اَسہِ ذہنَس منٛز تھاوٕنۍ۔ اَسہِ چھِ سمجھمُت صرف مال دولت چھِ امانت۔ نہ، نبی کریم صلی اللہ علیہ وسلمو ویژھنٲے واریاہ واضح کوٚرُکھ زِ امانتُک۔ قرآن پاکن فرمو، "ادوا الامانۃ"، امانتس کٔرِو کیٛاہ؟ امانت دِیِو واپس۔ قرآن پاکن فرمو، "ادوا الامانۃ الی اہلہا"، ییٚمۍ سُنٛد یُس امانت چھُ، سُہ دِیِو تٔمِس۔ منصب چھُ، وہ بھی آپ کے پاس امانت ہے۔ اگر ژٕ کُنہِ جایہِ دفترس منٛز مُلٲزِم چھُکھ، آپ کے انڈر کوئی کام چل رہا ہے، ژٕ گوٚژھکھ نہٕ ایرا گیرا نتھو گیراہس دیُن کیٛاہ؟ سۄ ڈیوٹی کِہیٖنۍ، یتھ نہٕ سُہ لایق چھُنہٕ کینٛہہ، یِتھ کٔنۍ وٕنکیٚس گژھان چھُ۔ 1 لاکھ، 10 لاکھ، 15 لاکھ، 20 لاکھ دینے کے بعد ایسی نوکری جو کسی اور کا حق تھا، وہ دوسرے کو دیا گیا۔ أمۍ بٔرۍ رۄپیس 50 لچھ، 60 لچھ بٔرِن، تو اس کا حق بن گیا، حالانکہ یہ امانت تھی آپ کے پاس۔ ژےٚ چھُے نہٕ تیٖتِس کالس فایلہِ کرُن ساینٕے، ییٖتِس کالس نہٕ ژےٚ پتہ لگی، ہاں، یہِ ہسا چھُ فلٲنۍ سُنٛد، یا چھُ لیگل طریٖقس پٮ۪ٹھ مےٚ نِش آیہِ یہِ فایل، بس مسئلہ ختم۔ تو گۄڈنیُک چیٖز فرمو رسول کریم صلی اللہ علیہ وسلم، فرموکھ حفظ امانت۔ فرمو ژور چیٖز، عبداللہ بن عمر رضی اللہ عنہ، حضرت عمر رضی اللہ عنہ فرزند، تِمن کٔرٕکھ نصیحت، فرمو ژور چیٖز اگر ژےٚ منٛز آسن، ژےٚ چھُنہٕ کٕہٕنۍ تہِ ضروٗرت اگر کیٛاہ۔ تو لہذا کوٗشِش کرو انشاءاللہ تعالیٰ، أسۍ کرو أزکہِ بعد تہیہ کرو أسۍ وٕنکیٚسٕے پٮ۪ٹھ زِ یِمن ژۄشوٕنی کامٮ۪ن پٮ۪ٹھ کرو عمل، کروا انشاءاللہ تعالیٰ؟ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ عمل کرنُک توفیق۔ گۄڈنیُک چیٖز فرمووُکھ امانتس حفاظت، امانتس نہٕ خیانت کرٕنۍ کِہیٖنۍ تہِ۔ رسول کریم صلی اللہ علیہ وسلم فرمو، منافق سٕنٛز چھِ ترٛےٚ علامتہٕ۔ کٔژ؟ ترٛےٚ۔ اذا اؤتمن خان، ییٚلہِ أمِس نِش امانت چھُ یِوان تھاونہٕ، یہِ کیٛاہ چھُ کران؟ تو امانت کیٛاہ چھُ؟ کانٛہہ تہِ چیٖز، راز ٲسۍتن، کانٛہہ تہِ کتھ ٲسۍتن، منصب ٲسۍتن، منصب، یا کانٛہہ نوکری ٲسۍتن، یا کانٛہہ ڈیوٹی ٲسۍتن، کانٛہہ تہِ چیٖز ٲسۍتن، یُس تہِ کانٛہہ کٲم آسہِ، یہ آپ کے پاس امانت ہے، آپ کو کہا گیا یہ اس کی امانت ہے، آپ کو اسی کو دینی ہے۔ تو نمبر 1 چھُ، نبی کریم صلی اللہ علیہ وسلم فرمو، أمِس اَتھِ ییٚلہِ امانت آسہِ، یہِ پھِرِ اَتھ خیانتُک کیٛاہ؟ قلم پھِرٮ۪س، یا زبٲنۍ سۭتۍ، قولہٕ سۭتۍ، فعلہٕ سۭتۍ کرِ خیانت، فرموکھ یہ منافق کی علامت ہے۔ دوٚیِم چیٖز فرمو نبی کریم صلی اللہ علیہ وسلم، ژور چیٖزو منٛز گۄڈنیُک حفظ امانت، نمبر 2 صدق حدیث۔ چٲنۍ زبان گژھِ کیٛاہ آسٕنۍ؟ پٔز۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، نبی کریم صلی اللہ علیہ وسلمن ٲسۍ مکٕکۍ مُشرِک، اگرچہِ تِم تِمن نبی ٲسۍ نہٕ مانان، پنٕنۍ رہبر رہنما ٲسۍ نہٕ مانان کینٛہہ، مگر یہِ چیٖز اوس تِمن منٛز مسلم زِ یہِ ہسا چھُ امانت دار تہٕ بیٚیہِ چھُ پٔزیور تہِ۔ اکھ کافر تہِ اوس مانان، اہن سا، یہ نبی کیا ہے؟ امانت دار بھی ہے اور سچا بھی ہے۔ پھر نبی مانے یا نہ مانے، لیکن یہِ چھُ مومن سٕنٛز شان۔ مومن ہیٚکہِ نہٕ خائن ٲسِتھ کینٛہہ، خیانت گر ٲسِتھ کینٛہہ۔ دوٚیِم چیٖز فرمووُکھ پٔزیور، چٲنۍ زبان گژھِ پٔز چلٕنۍ۔ دیندار طبقہٕ چھُ عموماً ویٹھۍ پٲٹھۍ یِم اپُز چھِ تِمن نِش بچنٕچ کوٗشِش کران۔ ٹھیٖک؟ مگر کینٛہہ چیٖز چھِ تِم، اپُز چھِ تِم، یِم نہٕ بظٲہِر اپُز چھُنہٕ باسان کِہیٖنۍ تہِ۔ تِمن نِش چھِنہٕ أسۍ تہِ بچنٕچ کران کوٗشِش کینٛہہ۔ بچُن چھُ ضروٗری۔ اپزِس مُتعلِق کیٛاہ فرموو نبی کریم صلی اللہ علیہ وسلم؟ أتھۍ حدیث منٛز فرمووُکھ، "اذا حدث کذب"۔ یہِ خائن نمبر 1، خیانت کرِ امانتس منٛز، منافق۔ بیٚیہِ کیٛاہ کرِ؟ ییٚلہِ یہِ کتھ کرِ، یہِ کیٛاہ ونہِ؟ اپُز ونہِ، یہ منافق ہے۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ کُفرُک، یہِ منافقتُک فتویٰ دِتھ کینٛہہ زِ یہِ ہسا چھُ منافق۔ رسول کریم صلی اللہ علیہ وسلمو دیُت راز ؤنِکھ حضرت حذیفہ رضی اللہ تعالیٰ عنہ، حذیفہ بن یمان رضی اللہ تعالیٰ عنہ۔ دوٚپنس، یِم چھِ تِم مدیٖنس منٛز یِم پکہٕ منافق چھِ۔ مگر کٕہٕنۍ صحابی اوس نہٕ تِمن ونان کینٛہہ، ژٕ وَن مےٚ تِہُنٛد ناو کیٛاہ چھُ۔ نبی علیہ السلام اوس منع کوٚرمُت۔ لہذا أسۍ تہِ ہٮ۪کو نہٕ کٲنٛسہِ ؤنِتھ کینٛہہ، ژٕ چھُکھ منافق۔ البتہ ییٚمِس اندر یِم ژور علامتہٕ، ترٛےٚ علامتہٕ آسن، وہ کیا ہے؟ پکا منافق ہے۔ اور حدیثس منٛز فرمووُکھ، "ان صلی و ان صام"، اگر ژٕ روزٕ تہِ تھاوِ تہٕ بیٚیہِ کیٛاہ؟ نماز تہِ پرِ، تیٚلہِ تہِ چھُ۔ بیٚیہِ کرِ سُہ گُمان، بہٕ چھُس مُسلمان، مگر سُہ چھُنہٕ مُسلمان کینٛہہ، وہ منافق ہے۔ منافق کٔمِس چھِ ونان؟ أنٛدٕرۍ کُفر، نیٚبٕرۍ اسلام تھٮ۪کناوُن۔ قرآن پاکن کوٚر أمِس نفرٕ سٕنٛدِ خٲطرٕ، یُس وۄنۍ منافق چھُ، أمۍ سٕنٛدِ خٲطرٕ کوٚرُن بعض دفعہ مُسلمانُک لفظ استعمال۔ کیٛاہ کوٚرُن؟ اور بعض دفعہ کوٚرُن کٲفِر سُنٛد لفظ استعمال۔ کیٛازِ؟ أمِس چھُ أنٛدٕرۍ کِنۍ کُفر، نیٚبٕرۍ کِنۍ کیٛاہ چھُ؟ نیٚبٕرۍ کِنۍ چھُ اسلام، اوے موٗجوٗب کوٚر قرآن پاکن مختلف جگہن پٮ۪ٹھ اسلامُک لفظ استعمال۔ أنٛدٕرۍ کِنۍ چھُ کُفر، اوے موٗجوٗب کیٛاہ کوٚرُن؟ تو منافق فرمو نبی کریم صلی اللہ علیہ وسلمو، ترٛےٚ علامتہٕ ییٚمِس اندر آسن۔ بخاریس منٛز چھُ ژوٗرِم علامت تہِ، ترٛےٚ علامتہٕ ییٚمِس منٛز آسن، سُہ چھُ پکہٕ تہٕ کٹر منافق۔ قرآن فرمو، "ان المنافقین فی الدرک الاسفل من النار"، منافقین چھِ جہنم کِس ژٔکِس تل۔ تو نبی کریم صلی اللہ علیہ وسلم فرمو، ییٚمِس اندر ژور چیٖز آسن، أمِس چھُنہٕ پتہٕ پرواے دُنیاہس منٛز، اگر سورُے أمِس چھُٹہِ دُنیا، پرواے چھُنہٕ۔ نمبر 1 کیٛاہ فرموکھ؟ حفظ امانت، امانتس حفاظت کرٕنۍ۔ نمبر 2، صدق حدیث، أمۍ سٕنٛز زبان گژھِ پوٚز آسٕنۍ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، ساروی کھۄتہٕ بدترین اپُز چھُ یہِ۔ کیٛاہ؟ ساروی کھۄتہٕ بدترین اپُز چھُ یہِ، ژٕ وَنکھ پننِس کٲنٛسہِ سٲتھیَس کانٛہہ کتھ، غورٕ سان بوٗزِو، ژٕ وَنکھ پننِس سٲتھیَس کانٛہہ کتھ، سُہ آسی ژےٚ زانان یہِ چھُ مےٚ پوٚز وَنان۔ بہٕ وَنہٕ ارشد صٲبَس، بدل کٲنٛسہِ صٲبَس وَنہٕ بہٕ کانٛہہ کتھ، أمِس چھُ خیال یہِ کیٛاہ چھُ مےٚ وَنان پوٚز، مگر مےٚ چھُ پننہِ جایہِ پتہ بہٕ کیٛاہ چھُس أمِس وَنان۔ فرمووُکھ، ساروی کھۄتہٕ بٔڑ خیانت چھِ یِہوٚے۔ اگر مد مقابل نفرس پتہ چھِ سامنے والا بندہ مجھے جھوٹ بول رہا ہے، اس سے یہ دھوکہ نہیں کھائے گا۔ ریشہِ ہن چھِ اصل پٲٹھۍ، کلس چھِ ٹوپہِ ہن، اس سے کون دھوکہ کھائے گا؟ مگر یہِ چھُ تمہِ باوجود اپُز ونان أمِس، فرمووُکھ، یہ سب سے بڑی خیانت ہے۔ ژھٕنِو وۄنۍ پننہِ سوسایٹی کُن تہٕ پننہِ بیبہِ کُن دِمو أسۍ نظر۔ وٕنکیٚس چھِ سٲنۍ نوجوان یوٗٹیوٗبس پٮ۪ٹھ ولاگ بناونس کہِ غرضہٕ، ویڈیو بناونہٕ کہِ غرضہٕ، تتھ چھُکھ ناو اکھ اپُز کران، اپُز اور اپُز ونان۔ تتھ چھُکھ ناو تھوٚمُت پرینک۔ تی چھِ حض ونان؟ پرینک چھِس ونان۔ صاحب چھُ اتہِ حض، أمِس ویڈیو چھُ مےٚ تھوٚمُت لٲگِتھ، أمِس چھُس بہٕ کانٛہہ کتھ ونان یا الزام لگاوان۔ یہِ چھُ أنٛدٕرۍ کِنۍ چھُ أمِس، بعض دفعہ ہیٚکہِ ہارٹ اٹیک تہِ یِتھِس نفرس گٔژھِتھ۔ أمِس چھُ باسان یہِ چھُ مےٚ پوٚز ونان، یا أمِس چھُ یہِ کھٔجل کران بیٚیِس نفرس برونٛہہ کنہِ، یا أمِس چھُ یہِ وۄکٕر نہناوان۔ صاحبِ عزت اوس یہِ۔ یہِ چھُ پاگل ہیوٗ گژھان، یہِ کیٛاہ چھُ مےٚ ونان؟ بعض دفعہ چھُ یہِ لڑٲے تہِ لاگان۔ لاسٹس کیٛاہ چھُس ونان کیٛاہ؟ بہٕ اوسے ژھٕنِو وۄنۍ۔ نبی کریم صلی اللہ علیہ وسلم فرموو، ساروی کھۄتہٕ بٔڑ خیانت کیٛاہ چھِ؟ ژٕ وَنکھ کٲنٛسہِ کَتھ، حالانکہ تٔمِس چھُ باسان، یہِ کیٛاہ چھُ مےٚ وَنان؟ پوٚز۔ اور حالانکہ فرمووُکھ، یُس اِنسان اَپُز چھُ وَنان، أمۍ سٕنٛدِ ٲسہٕ کِنۍ چھِ تِژھ بدبوٗ یِوان، 1 میٖل چھُنہٕ ژَلان أمِس نِش رحمتُک فرشتہٕ، أمِس نِش چھُنہٕ ٹِکان کِہیٖنۍ تہِ۔ اَپُز وَننہٕ سۭتۍ۔ نبی کریم صلی اللہ علیہ وسلم فرموو اَکہِ دۄہ صحابہ کرامن، فرمووُکھ، صحابہ، میون اُمتی ہیٚکہِ بُزدِل تہِ ٲسِتھ۔ کیٛاہ؟ بُزدِل ہیٚکہِ ٲسِتھ، بُزدِلی ہیٚکہِ نہٕ ٲسِتھ، کھوژن وول آسہِ۔ یہِ ہیٚکہِ کُفرس تہِ بعض دفعہ کھوٗژِتھ، پننِس مُقابل یُس طاقت آسہِ پننہِ کھۄتہٕ زیادٕ، تٔمِس تہِ ہیٚکہِ کھوٗژِتھ، پننہِ کھۄتہٕ جوان نفرس تہِ ہیٚکہِ کھوٗژِتھ، یہ ہو سکتا ہے۔ مگر یاد تھٲیزیو، میون اُمتی ہیٚکہِ نہٕ اَپزور ٲسِتھ، میون اُمتی ہیٚکہِ نہٕ اَپزور ٲسِتھ۔ مےٚ کوٚر عرض زِ أسۍ چھِ عموٗماً بڑٮ۪ن بڑٮ۪ن اَپزن نِش بچان، مگر کینٛہہ اَپٕزۍ چھِ تِتھۍ، اَسہِ چھُنہٕ باسان تہِ اَپُز تہِ۔ ؤلِو نِیِو۔ بچہِ چھِ زٮ۪وان، أمِس چھُ سکوٗلس منٛز ایڈمِشن کران، أمِس چھِ DOB، date of birth چھُ أمِس 2 ؤری برونٛٹھ، مطلب یہِ چھُ 2020 منٛز زامُت۔ أسۍ کر تھاوان؟ 2023 منٛز۔ اتھ ونان جعلی DOB بناوٕنۍ، یعنی نقلی DOB بناوٕنۍ۔ یہ جھوٹ نہیں ہے؟ کمہِ غرضہٕ؟ پگاہ اگر یہِ مُلٲزِم لوٚگ، 2-3 ؤری یِنس، اتہِ ژےٚ کیٛاہ گارنٹی چھےٚ، یہِ لگہِ کیٛاہ مُلٲزِم؟ تہٕ خبر گٔے دربدر نژان۔ افضل بنیوکھ ژٕ نمبر 1۔ کٲنٛسہِ آسن گژھُن لیٖوس، سیوٚد ووٚنُکھ، بہٕ نسا ہٮ۪کہٕ نہٕ یِتھٕے، ژےٚ پیوٚو تنخواہ، مسلہٕ ختم۔ یہِ چھُ کران کٲم، یہِ چھُ لیٖو لیکھان، بہٕ ہسا چھُس علیٖل، بٮ۪مار چھُس۔ أمِس آسان چکرس گژھُن کوٚت تام، 15 دۄہن، 20 دۄہن، سرکار ما دِیہِ ییٖتِس کالس لیٖو؟ یہِ چھُ لیکھان، کران أمِس ڈاکٹرس سۭتۍ رٲبطہٕ، ڈاکٹر چھُس لیکھان 10، 20، 15، 20، 30 دۄہن۔ کیٛاہ؟ یہِ چھُنہ اَپُز کینٛہہ؟ حضرت عبداللہ بن عامر رضی اللہ تعالیٰ عنہ، لۄکٕٹۍ بچپن، فرمان، بہٕ اوسُس لۄکُٹ۔ نبی کریم صلی اللہ علیہ وسلم ٲسۍ سانہِ۔ میانہِ ماجہِ کوٚر مےٚ آلو گوٚبرا، یوٗرۍ یہِ، بہٕ دِمے کینٛژھا۔ کیٛاہ یہِ؟ یوٗرۍ یہِ، بہٕ دِمے کینٛژھا۔ بہٕ ییٚلہِ گوٚوُس کِہیٖنۍ، نبی کریم صٲبن فرمووُس، ژےٚ کیٛاہ اوسُے ارادٕ أمِس دِنُک؟ أمۍ کوٚر عرض، نہ حظ، مےٚ حظ اوس کھٔزٕر چندس تہٕ بہٕ حظ دِمہٕ ہا أمِس یِہوٚے۔ فرمووُس، یاد تھٲیزِ، اگر ژےٚ ارادٕے آسی نہٕ أمِس کینٛہہ دِنُک، ژٕ دیٖہَس نہٕ کینٛہہ، آلو کریاوتھس کیٛاہ، بہٕ دِمے کینٛژھا، مگر دیٖہَس نہٕ کینٛہہ، اللہ تعالیٰ سٕنٛدِ کِتابہِ منٛز یِیَکھ ژٕ اَپزیر لیکھنہٕ۔ بچن لوگ نیاے، سُہ لوگ نیاے، رڑٕ لوگُن، مےٚ چھُ یہِ دیُن۔ أسۍ چھِس ونان، وَلہٕ پتہٕ دِمے۔ أنٛدرۍ چھِ پتہ آسان، بہٕ دِمہٕ نہٕ أمِس۔ یہِ چھُنہٕ اَپُز کینٛہہ۔ فون کوٚر مےٚ صاحبن سۭتۍ، ہیلو، کتہِ چھُکھ؟ اورٕ بہٕ کرے پتہٕ یورے فون۔ پتہٕ نہٕ کران، ارادٕے نہٕ کرنُک۔ یہِ چھُنہٕ اَپُز کینٛہہ۔ یِتھے کٔنۍ چھِ خبر کۭتۍ مراحل، خبر کۭتۍ مراحل۔ فرمووُکھ، اَپزور ہیٚکہِ نہٕ میون اُمتی ٲسِتھ۔ کتہِ ہیٚکہِ؟ اَپزور، اَپُز، یہ دھوکہ دے رہا ہے اللہ تبارک و تعالیٰ۔ یہِ چھُ نبی سٕنٛدِس شریعتس دھوکہٕ دِوان۔ اس سے سوسائٹی خراب ہوگی۔ اَمہِ ذٔریعہٕ پھیلہِ ناسوٗر۔ اوے فرمووُکھ، یِم ژور چیٖز أمِس اَپزیرس مُتعلق فرمووُکھ، سُہ ہسا چھُ کیٛاہ؟ پکہٕ منافق، ییٚمِس اندر یِم علامژٕ آسن۔ لہذا چھُ اَسہِ توبہٕ کرُن انشاءاللہ۔ بچہٕ لاگہِ رڑٕ، نیاے لاگہِ، دپوس انشاءاللہ، اگر خداین سوٗز تہٕ دِمے۔ أمِس کیٛاہ پتہ یہِ کیٛاہ چھُ مےٚ ونان؟ مگر ہمیں تو پتہ ہے، تو ہم تو بالغ ہے، تو ہم تو باشعور ہے۔ یہِ چھُ بچس سۭتۍ حال۔ مےٚ چھُ آسان، سُہ چھُنہ سُہ دپان، نفرا اکھ اوس کیٛاہ تام باپار کران، سُہ اوس یتھ بونہِ موٗل اوسا کِنہٕ ڈُنۍ کُل موٗل اوس، تٔتھی اوس آسان بِہِتھ۔ پتہٕ اگر کانٛہہ چیٖز اوسُس کٕنان آسان، سُہ اوس کران کٲم، سُہ اوس تِمن ونان، دپان اوسُکھ، یہِ کۭتِس سا چھُے؟ ہے، مےٚ کوٚرُے مُلس پٮ۪ٹھٕے سودا۔ سُہ اوس آسان پانہٕ کتھ پٮ۪ٹھ بِہِتھ؟ یہِ دھوکہٕ تہِ چھُنہٕ أتھۍ چھِ۔ اگر یہِ أمِس چھُ باسان، یہِ چھُ مےٚ پوٚز وَنان، مگر کیا بول رہا ہے؟ جھوٹ بول رہا ہے۔ ان چیزوں سے بچنا ضروری ہے۔ اکھ محدث اوس حدیث بیان کران، سُہ اوس صرف ثنا کران بیان۔ عموماً چھِ ییٚلہِ حدیث چھِنہ بیان کران، تَتھ چھِ آسان لفظ حا، دال، ثا، نون، الف، حدثنا۔ یِمن آو وننہٕ، ژٕ کیٛازِ ثنا، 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 ثنا ونان ہمیشہ اتھس؟ دوٚپنکھ، بہٕ ییٚلہِ اندر ژاوُس کلاسس منٛز، تمہِ ساتہٕ اوس میون استاد پرناوان۔ ییٚلہِ مےٚ استادس نِش یہِ حدیث بوٗز، مےٚ بوٗز نہٕ حا دال کینٛہہ، مےٚ بوٗز صرف ثنا۔ ثا تہٕ نوٗن تہٕ ألفٕے یوت بوٗز مےٚ۔ اوے بہٕ چھُس یژھان، ییٚلہِ یژھان نہٕ مےٚ سۄ بوٗزٕے نہٕ، بہٕ کیٛازِ کرٕ سۄ بیان؟ یہِ اوس احتیاط، یہِ اوس احتیاط بیان کرنس منٛز۔ سون ہیرٕ پٮ۪ٹھ بۄن تام چھُ، اچھا، بیبی چھِ بناوٕنۍ، یہِ کتہِ چھِ زامُت؟ یہِ گرِ زاو، حالانکہ سُہ ہسپتالس منٛز زامُت۔ یِم چیٖزن منٛز چھِنہٕ أسۍ سنان کِہیٖنۍ تہِ۔ لہذا جھوٹ سے بچنا ضروری ہے۔ یوٚتس تام نہٕ اُمت اَپزِ نِش بچہِ نہٕ کِہیٖنۍ، اللہ کی رحمت اس سے دور ہوتی رہے گی۔ اللہ تبارک و تعالیٰ سٕنٛز رحمت۔ یِم اخلاقیات ٲسۍ مُسلمانس اپناوٕنۍ، مگر اپناتا کوئی اور ہے۔ یہِ چھُ دُنیا دارالاسباب، یُس یِتھۍ اسباب اختیار کرِ، وہی ویسے ثمرات دیکھے گا۔ لہذا یہِ گوٚژھ نہٕ خیال تھاوُن کہِ بس مےٚ پوٚر کلمہٕ تہٕ بس، کلمہٕ پرنہٕ پتہٕ نسا چھِ مےٚ کانٛہہ ذمہٕ دٲری۔ کلمہٕ پتہٕ تہِ چھِ، نمازِ پتہٕ تہِ چھِ، زکوٰۃ پتہٕ تہِ چھِ، زکوٰۃ یا حج پتہٕ تہِ چھِ مےٚ یِم چیٖز ضروٗری۔ تو گۄڈٕنیُک چیٖز فرموو کیٛاہ؟ حفظ امانت، امانتس حفاظت۔ نمبر 2، صدق حدیث۔ بیٚیہِ کیٛاہ؟ کتھ ونہِ پٔز۔ نمبر 3 فرمووُکھ، حسن خلیقۃ، أمۍ سٕنٛدۍ اخلاق کیٛاہ گژھِ آسٕنۍ؟ رٕتۍ گژھِ آسٕنۍ۔ قرآن کریٖمن فرموو حضرت رسول عربی صلی اللہ علیہ وسلمن، انک لعلی خلق عظیم، تُہۍ حض چھِو اعلیٰ اخلاقن پٮ۪ٹھ، عظیم، اعلیٰ معیار کٮ۪ن اخلاقن پٮ۪ٹھ۔ نبی علیہ السلام فرموو، بعثت لأتمم مکارم الاخلاق، بہٕ آوُس ییٚمہِ خٲطرٕ سوزنہٕ زِ بہٕ کرٕ یِم اعلیٰ اخلاق، یِم گژھِ کمپلیٖٹ میانہِ ذٔریعہٕ۔ أسۍ چھِ تٔمۍ سٕنٛز اُمتی، نبی سٕنٛز اُمتی۔ اس نبی کی امت ہیں ہم۔ اسہِ اندر گوٚژھ آسُن وۄتھُن بِہُن بہتر۔ نبی کریم صلی اللہ علیہ وسلم فرموو، بدترین انسان چھُ سُہ، ییٚمہِ ترُش رویے موٗجوٗب، ترُش رویے موٗجوٗب، أمۍ سٕنٛدِ بُرٕ اخلاقو موٗجوٗب لُکھ أمِس سۭتۍ وۄتھن بیٚہن نہٕ۔ بدترین انسان۔ نبی علیہ السلام فرمووُکھ، مومن یُس چھُ، مومن چھُ مالوف، یعنی یہِ چھُ سُہ چیٖز یُس پانہٕ تہِ محبت کران، بیٚیہِ چھِ لُکھ أمِس سۭتۍ محبت کران۔ فرمووُکھ، تٔمِس انسانس منٛز چھُنہٕ کٕہٕنۍ تہِ خٲر، یُس نہ کٲنٛسہِ سۭتۍ محبت تھایہِ، نہ تھاین أمِس سۭتۍ محبت۔ تو انسان دپان، ہر ایکشن کا ری ایکشن ہوتا ہے۔ یُتھ تُہۍ ؤتھِو بِہِو، یُتھ بہٕ وۄتھٕ بیٚہمہٕ، یُتھ بہٕ یورٕ معاملات کرٕ، تِتھُے یِن مےٚ اورٕ۔ یہِ دُنیا چھُ، یُتھ ییٚتہِ انسانس سۭتۍ کرو، وہاں سے عموماً وہاں بدلہ ملتا ہے۔ تیُتھُے چھُ یِوان معاملہٕ۔ بیوقوف چھُ سُہ انسان یُس کٲنٛسہِ سۭتۍ بُرٕ کرِ، پتہٕ تھٲوِ وۄمید تٔمِس نِش کیٛاہ؟ رٕژرٕچ۔ اخلاقیات گژھن اعلیٰ آسٕنۍ، معیار اخلاق۔ نمازو سۭتی یوت گژھِ نہٕ انسان کامیاب کینٛہہ۔ فجر، ظہر، عصر، مغرب، عشاء، اتھ سۭتۍ سۭتۍ گژھِ سون وۄتھُن بِہُن آسُن طریٖقہ کار بہتر۔ لُکھ وٕچھن نہٕ میٲنۍ عبادت کینٛہہ، لُکھ چھِ عموماً میانٮ۪ن اخلاقن نظر کران۔ أمۍ سٕنٛز زبان کِژھ چھِ چلان، اَپزِس پٮ۪ٹھ أمِس چھا زبٲنۍ پٮ۪ٹھ کنٹرول کِنہٕ کِہیٖنۍ نہٕ؟ یہِ ما اَپُز آسن بکان، یہِ ما بے ایٖمٲنی کران، أمۍ سُنٛد کاربار کیُتھ چھُ، یہِ ما دھوکہٕ دِوان لُکن، یہِ ما خراب مال کٕنِتھ اورٕ دپان یہِ ہسا چھُ آرجِنل مال، یہِ ما یہِ کران؟ اس چیز کو دیکھا جا رہا ہے۔ یِمو وۄپرو یِم چیٖز اپنٲے، ان کو آج کہا جا رہا ہے یہ ماڈرن ہے۔ مسلمان اوس ہمیشہ ماڈرن، مگر کر؟ ییٚلہِ یہِ اخلاق نبوی اپنایہِ ہے۔ تو فرموو، گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ امانتس حفاظت۔ نمبر 2، کتھِ پزر۔ نمبر 3، رٕتۍ اخلاق۔ نمبر 4 فرموو، عفت فی طعمۃ، کھٮ۪ن چٮ۪نس منٛز عفت۔ عفت کیٛاہ گوٚو؟ اکھ گوٚو حلال، بیٛاکھ گوٚو حرام۔ یہِ نہٕ کینٛہہ، حلال حرام نِش چھُ بٔچِتھ یہِ۔ تَمہِ پتہٕ چھُ عفت، یعنی تِمن چیٖزن نِش تہِ چھُ بٔچِتھ یِمن منٛز أمِس گڑبڑ چھُ باسان۔ پَیی چھَنہٕ یہِ چھا حلال کِنہٕ، شریعتن کوٚر نہٕ تَتھس ثٲبت تہِ کِہیٖنۍ، یہِ چھا حلال کِنہٕ حرام۔ وٕنکیٚس چھُ عموماً فاسٹ فوڈز یِوان، جنک فوڈز یِوان، پَیی چھَنہٕ لگان یہِ کیٛاہ چھُ، حلال چھا کِنہٕ۔ وہ الگ مسئلہ ہے کہ کوک ٲسۍتن، باقٕے چیٖز ٲسۍتن، تِمن چھُ اسرائیلی وغیرہ باقٕے پروڈکٹ، تَوٕ موٗجوٗب چھُ کیٛاہ کران؟ بایکاٹ۔ مگر یِم چیٖز یِم مشکوک چھِ، پَیی چھَنہٕ ان میں کیا مکس کیا جاتا ہے، اَسہِ پَزِ یِمن چیٖزن نِش بچُن۔ عفت فی طعمۃ، ییٚمِس اِنسانس یِم ژور چیٖز میلے، ییٚمِس اِنسانس یِمن ژورن چیٖزن پٮ۪ٹھ کنٹرول لوٚب، أمِس اگر دُنیاہس منٛز کِہیٖنۍ تہِ میلہِ نہٕ، اس کو کوئی غم۔ نمبر 1، امانت دٲری۔ نمبر 2، پزر۔ نمبر 3، اخلاق حسنہ۔ نمبر 4، کھٮ۪ن چٮ۪نس منٛز پاک بٲزی۔ مےٚ پزِ پننہِ بیٚبہِ کُن نظر دِنۍ۔ أسۍ کیٛاہ چھِ کھٮ۪وان؟ کینٛژو جمعہ پٮ۪ٹھ کوٚر مےٚ عرض کھٮ۪ن چٮ۪نسٕے مُتعلق، کمایہِ مُتعلق، خرچاونس مُتعلق، سون کھیوٚن چیوٚن کِتھ کٔنۍ گوٚژھ آسُن۔ بہرحال، مزید کرٕ بہٕ یہِ تہِ عرض، أسۍ گٔژھۍ وٕچھِنۍ، أسۍ چھِ بعض دفعہ حلال پونٛسن انان کانٛہہ چیٖز، مگر یُس یہِ أسۍ انان چھِ، سُہ چھُ حرام آسان۔ یُس یہِ أسۍ انان چھِ، سُہ چھُ مشکوک آسان۔ پَیی چھَنہٕ آسان تَتھ منٛز کُس کُس چیٖز چھُ آسان مِلاوٹ کٔرِتھ، پَیی چھَنہٕ آسان تَتھ منٛز کیٛاہ کیٛاہ چھُ مِلٲیِتھ آسان۔ لہذا ان چیزوں سے بچنا ضروری ہے۔ ہاں، الا ماشاء اللہ، اگر انسان تِژھِ جایہِ پھسہِ، ییٚتھس نہٕ کیٛاہ بچنٕچ کانٛہہ صوٗرت چھَنہٕ، مےٚ چھُ ماجہِ ہُنٛد، خاندارنہِ ہُنٛد، بیٚنہِ ہُنٛد گرِ باضٲبطہٕ کھٮ۪ن چٮ۪ن گژھان تیار، تِہنٛدیو اتھو گژھان تیار، پاک صاف طریٖقس منٛز۔ بہٕ کیازِ کھٮ۪مہٕ تٔمِس انسان سُنٛد یُس نہٕ صُبحس بُتھ تہِ چھُنہٕ چھلان کینٛہہ؟ یہِ چھُ حلال، اوٹ چھُنہٕ حرام کھیوٚن، مگر اتھ ٲٹِس تہِ ییٚلہِ مٕکٕرۍ اتھٕ لٔگۍ، ییٚمِس انسانس نہٕ پاک روزنُک تہٕ ناپٲکی ہُنٛد کانٛہہ خیالٕے آسہِ نہٕ کِہیٖنۍ، سُہ کیٛاہ وٕچھِ تَمہِ ساتہٕ؟ چون برگر تہٕ چون پیزا بناونہٕ وِزِ، چون پکوڑ بناونہٕ وِزِ، باقٕے چیٖز بناونہٕ وِزِ، یہ کافر ہے۔ ژےٚ پزی اَمہِ نِش کھٮ۪نہٕ نِش بچُن۔ پَیی چھَنہٕ یہ کیسے بن رہا ہے، اس میں کیا ملاوٹ کی جا رہی ہے۔ تو عفت فی طعام، حلال ہے، حرام ہیٚکہِ نہٕ دِتھ فتوا، مگر یہِ چھُ حلال آسنس سۭتۍ سۭتۍ کیٛاہ گوٚژھ آسُن؟ بہٕ دِمہٕ مثال تۄہہِ۔ اکھ گوٚو، أسۍ چھِ کھٮ۪وان ژوٚٹ، بتہٕ حض، یا ژوٚٹ چھِ کھٮ۪وان، سیُن چھِ کھٮ۪وان، یہِ چھُنا حلال؟ تَمہِ پتہٕ چھُ مےٚ کالُک دۄن دۄہن ہُنٛد تھوٚمُت اَکہِ طرفہٕ سیُن تہٕ بتہٕ، بیٚیہِ طرفہٕ چھُ مےٚ تازٕ سیُن تہٕ بتہٕ رٔنِتھ۔ یہِ تہِ چھُ حلال تہٕ یہِ تہِ چھُ حلال۔ بہٕ کُس کھٮ۪مہٕ؟ کھٮ۪مہٕ نا تازٕ؟ بہٕ دِمہٕ نہٕ زیادٕ ہۄتھ کُن توجہ، یا اتھ چھُ تھوڑا سا مُشُک یِوان، یا یہِ چھُ کوٚرمُت لۄکٕٹۍ شُرۍ، ییٚمِس نہٕ احتیاطا چھُنہٕ کینٛہہ، تٔمۍ چھُ یہِ ژھیوٚٹ ژھُنمُت کٔرِتھ۔ حلال چھُنا؟ مگر عفت چھُنہٕ، پاک تہٕ طیب چھُنہٕ۔ اوے آو وننہٕ انبیاء کرامن، "کلوا من الرزق حلالا طیبا"۔ تُہۍ کھیٚیِو رزق، حلالٕے یوت نہٕ کینٛہہ، بلکہِ طیب۔ ہُہ پھیوٗرمُت ٲسۍتن یا سُہ تھوڑا سا باسی روٹی ٲسۍتن، سۄ تہِ چھِ حلال، یہِ تہِ چھُ حلال، مگر یتھ تہٕ ہۄتھ چھُ یِہوٚے فرق۔ سمجھِو تُہۍ، یُس أسۍ اورٕ یورٕ انان چھِ، پَیی چھَنہٕ یہِ کُس چھُ۔ تٔمۍ چھا بُتھ شوٚلمُت صُبحس کِنہٕ؟ اگر سٲنِس گرس منٛز سٲنۍ موج بیٚنہِ، کوٗر، خاندارِنۍ، نۄش، سۄ اگر بُتھ چھلنَے صُبحس، چاے کٔرِتھ چٮ۪موا؟ اَسہِ چھا زانٛہہ سَنیمٕتۍ یِمے سٲنۍ یِم پیزا ویزا بَنان چھِ، یِم برگر شرگر بَنان چھِ، یِم چھا بُتھ چھلان زانٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ یِم چھا خیال کران اَمہِ چیٖزُک کِنہٕ کِہیٖنۍ نہٕ؟ لہذا ژور چیٖز آو فرماونہٕ۔ نمبر 1، ہاں، امانتس حفاظت۔ نمبر 2، کتھن منٛز پزر۔ نمبر 3، رٕتۍ اخلاق۔ نمبر 4، کھٮ۪ن چٮ۪نس منٛز پاک بٲزی۔ فرمایس عبداللہ، اگر ژےٚ یِم ژور چیٖز میلے، ژےٚ چھُے نہٕ تیٚلہِ پرواے دُنیاہس منٛز کانٛہہ چیٖز اگر ژےٚ چھوٗٹی، میلہِ یا نہ میلہِ یا، بس یہی تو سب کچھ ہے۔ اللہ تبارک و تعالیٰ کٔرِن یِم ژۄشوَے چیٖز اَسہِ تہِ عطا۔ پروردگار کٔرِن پوٗرٕ اُمت مسلمس حلال طیب رزق عطا۔